ویڈیو سٹارٹ کرنے برونہ چھس مو یس تہ ونا اگر تہ پنی موج بین چھو تیل کرزو یہ ویڈیو زیاد کھوتا شیئر السلام علیکم ورحمۃ اللہ وبرکاتہ امید چھ کشیر سری بھائی بین آسن ٹھیک دوستو وکینس آو اکھ شاکنگ اپ ڈیٹ مقام بانڈی پورہ پیٹھ یہ دیتی یہ ویڈیو کلپ وچھو تہ لگو سیود کمپلیٹلی شاک ایون کہ یتھ کشیر مچ یوت گنک کیس بروکن آمد دوستو امس لڑکی چھ آسا ناو عشرت بٹ یہ چھ آسا مقام بانڈی پورہ چھ روزن واجی امس چھ آسا زریت گمتس خاندر مگر آز صبح چھ اکھ سیڈ نیوز بروکن یوا امس چھ آسا دوستو پنسی کمرس مز فوج دزمت بیس امس آسا زنگ ژٹمت ام سن گرکن ہند ون اس دیو انصاف وچھو تھی گوڈ یہ ویڈیو کلپ پتہ کور ات بارس مز مزید کت اس گئی بین زبر نشین کر دہ وی پور اس خاندر نیک مز زبردستی آج دہ بجے لگا پتہ امس ہسا امس ہسا فوس پانا فوس اگر پانس دس پانس فوس امس گڑ مرمت پہ نل تہ پھٹرام دند پھٹرام ویسے یت دروت لگ زنگ ٹم ونکن ہم دس پان فوس اگر ام پان دس فوس زنگ کم پھٹرام نر کم ٹم زنگ کم ٹم درائے سی تہ وچھو یہ ویڈیو کلپ یہ ویڈیو کلپ وچھنا پتہ چھس مو بہ یس تہ اکھ لکٹ ریکویسٹ کرا اگر تہ تہ بیہ چھو مہربانی کرتھ ویڈیو کرزو زیادہ کھوتہ شیئر کیاز کہ آز گو کشمیر چھ اکس کوئر سیت یہ پگہ ہیکہ بیہ کس کوئر سیت گیسیتھ اگر تہ یس یہ گیس روکن مہربانی کرتھ ویڈیو کرزو زیادہ کھوتہ شیئر تاکہ بار دبار گیس نہ یہ بیہ کس کشمیر چھ کوئر سیت کی یتھ ویڈیوس مس یتھ مے چھ امید تہ کرو ویڈیو زیادہ کھوتہ شیئر اللہ حافظ ٹیک کیئر بائے بائے